السلام علیکم دوستو، اُمید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ دوستو، تۄہہِ ہاوو بہٕ اکھ زبردست وائرل ویڈیو کلپ، یعنی کشمیٖرُک اکھ بچہٕ واریاہ لۄکُٹ، یُس پُشپا اکھ ڈائلاگ اوس گوٚمُت وائرل، یعنی "پُشپا میں جھکے گا نہیں سالا"۔ دوستو، أمۍ کوٚر تٔتھی پٮ۪ٹھ اکھ ایکشن، یعنی برابر یُتھُے انسان چھُ وٕچھان، اتہِ چھُ گژھان انسان زبردست حیران، أمۍ کِتھ پٲٹھۍ کوٚر ایکشن۔ تُہۍ وٕچھِو دوستو گۄڈٕنیتھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق برونٛہہ کُن کتھ۔ پُشپا، پُشپا، پُشپا رام سنگھ کا فلاور سمجھا کیا؟ فائر۔ فائر۔ جھکے گا نہیں سالا۔ جھکے گا نہیں سالا۔ دوستو، تۄہہِ وٕچھِو یہِ لۄکُٹ بچہٕ، أمۍ کِتھ پٲٹھۍ کٔر اتھ پٮ۪ٹھ ایکشن۔ یہِ چھُ ونان، "پُشپا نام سُن کر فلاور سمجھے کیا، فائر ہے میں۔" دوستو، وۄنۍ کٔرۍزیو نہٕ مےٚ پٮ۪ٹھ کرٹیسائز کہِ أمِس توٚگ نہٕ کینٛہہ یا بیٚیہِ کینٛہہ۔ بہٕ چھُس یژھان ہمیشہ تۄہہِ نِش گژھِ واتُن سُہ کنٹینٹ، ییٚمہِ سۭتۍ تُہۍ تہِ کٔرِو انٹرٹین۔ باقٕے دوستو، تۄہہِ کیٛاہ چھِ أمِس بچس متعلق راے، تُہۍ ؤنۍزیو بٲیِس کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲیِس چینل تہِ سبسکرائب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔